نٮ۪ماز چھِ شریعت، شریعت چھِ قانوٗنی دُنیا۔ کیٛاہ چھُ؟ شریعت چھُ قانوٗنی دُنیا۔ قانوٗن صلی اللہ علیہ وسلم زِندَے کران کورٮ۪ن دفن۔ ہاں؟ نوٗرِ احمد آو۔ صلی اللہ علیہ وسلم۔ الف آو میٖم بٔنِتھ۔ یِتھ پٲٹھۍ تھٲیِو سا نٮ۪ماز صُبح پوٚر۔ آو شریعت بارسس۔ صُبح پوٚر۔ ہٮ۪کھ پیشنَس تام گٔژھ نہٕ کینٛہہ لغزش گژھٕنۍ۔ صحیح۔ ہاں؟ کیٛازِ پیشن چھُم پَرُن۔ پیشن پوٚر، وۄنۍ گٔژھ نہٕ دِگرَس تام لغزش۔ چھُ شریعت یی۔ بُڈا اکھ آو، یہِ ووت بٔنۍ بنڈس، روٗد یِتھ پٲٹھۍ مےٚ، یِتھ پٲٹھۍ یہِ چھُ، یِتھَے پٲٹھۍ۔ شمس صٲبَن ہا لیکھمٕتۍ 1250 بٲتہٕ۔ مےٚ گوٚو دم سا پروردگارا، اگر یہِ وَتہِ اوس پَکان، اَتھ سۭتۍ بہٕ چھُس، یہِ کیٛاہ مےٚ یہِ وَنان؟ مےٚ دوٚپُس، اَہَن حظ۔ دوٚپُن، نا، واریاہ چھُنہ پیوٚمُت، لیکھَن وٲلۍ ما ٲسۍ؟ وۄنۍ چھُ یہِ تُلُن ژےٚ۔ مےٚ حظ چھِ ییٚتہِ وَنان، بہٕ چھُس چلاوان ریڈٕ، مےٚ چھِ وَنان ییٚتہِ اَمہٕ کانہِ۔ تہٕ بہٕ کیٛاہ، دوٚپُن، ژٕ چھُکھ چیٚچہِ، ژےٚ ووٚنُے تہٕ یہِ چھُے تُلُن ژےٚ۔ اَدٕ کیٛاہ، بیٚہہ خۄدایَس حوالہٕ۔ أچھ وَٹہٕ یہِ بُڈَے گوٚو غٲب۔ تہٕ مےٚ مۄکلو، ژاس بہٕ بیٚیہِ گَرٕ۔ یُتھُے بہٕ گَرٕ ژاس، مےٚ ٲس وۄنۍ لَر ترٛاوٕنۍ، لَرٕے ٲس ترٛٲو مےٚ تہٕ یہِ گوٚو مےٚ بیٚیہِ حٲضِر۔ دوٚپُن، گوٚبریا، أسۍ ٲسۍ نا یَتھ یَکجاہ؟ بہٕ گوس شمس صٲب۔ یہِ کٲم کٔرۍ زِ وۄنۍ۔ بَس، صُبحَس ووٚتھُس، مےٚ گوٚو کیٛاہ تامَتھ ییٚتٮ۪تھ۔ لۄکچار سوریوم ژے پتھ دِل گوم، رازن ژٕے چھُکھ رازدارو۔ یتھ سمسارس ناپایدارس ییٚتہِ کٔمۍ کوٚر ٹھہراوو۔ غٲفِل پانہٕ میانہِ پٮ۪کھ ناپایس یور کُس روزنہِ آوو۔ أسۍ چھِ وٕنکیٚنس شاہ کالنی JVC تشریف تھٲیِتھ۔ تہٕ یُس مےٚ تۄہہِ یہِ ابتداسٕے منٛز یہِ شعر بوزنوو، یہِ شعر چھُ غلام احمد وانی صٲبُن، المعروف احمد مزوٗر۔ أسۍ چھِ تٕہنٛدسٕے گرس منٛز وٕنکیٚنس بِہِتھ بنفسِ نفیس۔ تہٕ احمد صٲب چھِ بہلہِ پایہِ شٲعر، صوفی ازمٕکۍ علمبردار، طریقت، معرفت، شریعت، حقیقتس وکھنے کران۔ تہٕ یِم چھِ کٲشرِ زبٲنۍ منٛز شعر لیکھان۔ تہٕ یِہٕنٛدۍ شعر چھِ، صوفی شٲعری چھےٚ یِہٕنٛز، مگر یوٚدوَے أسۍ وٕچھو یِہُنٛد اکھ اکھ کلامہٕ، یہِ چھُ معنی خیز۔ أکِس شعرس منٛز چھُ برابر اکہِ غزلہِ ہُنٛد معنی۔ اتٮ۪تھ چھِ یہِ کتھ ٹاکارٕ کہِ احمد صٲب یعنی احمد مزوٗر چھِ واقعی نبی صٲبٕنۍ عاشق صلی اللہ علیہ وآلہ۔ تہٕ پنٕنۍ شعر چھِکھ عشقیہ لیکھمٕتۍ۔ تہٕ اتفاق چھُ یہِ کہِ اَسہِ تہِ آو موقعہٕ یِمن سۭتۍ کتھ کرنس۔ احمد مزوٗر صٲب چھِ مےٚ کھووُر کِنۍ۔ السلام علیکم ورحمۃ اللہ وعلیکم وبرکاتہ۔ السلام۔ تۄہہِ چھُ ناو حظ غلام احمد وانی۔ اہن حظ۔ تہٕ بس ییٚتہِ شٲعر چھُو تُہۍ لیکھان احمد مزوٗر۔ نہ، یہِ کوٚر مےٚ حضرت ببن۔ اچھا۔ أسۍ گٔے، بہٕ وَنہٕ تۄہہِ وۄنۍ کَتھ حظ۔ بہٕ اوسُس کٲہِل سَخ نٮ۪مازَن ہُنٛد۔ اہن حظ۔ بہٕ اوسُس چلاوان ریڈٕ شہرَس منٛز۔ ییٚتی بانٛگ پَرہن، بہٕ اوسُس تھاوان ریڈٕ أتی اَکھ ویٖل نالہِ منٛز تہٕ اوسُس گژھان مٔشیٖد، ییٚتی بانٛگ پَرہن نٮ۪ماز پَرنہِ۔ مگر بہٕ اوسُس وَنان، ہے پانہ، بہٕ تہِ پَکہٕ ہا تَمی وَتہِ، ییٚمہِ وَتہِ پوٚک شاہہِ شمس، اگر مےٚ أڈٕے قمیٖض تہِ روزِ۔ تہٕ بہٕ اوسُس نہٕ بوزان کٲنٛسہِ نِش کَتھ۔ تہٕ مےٚ اوس اوٚتام پَتہ، یہِ کَتھ چھِ مولوی صٲبَن نِش۔ تَمہِ وِزِ اوسُس بہٕ فی مٔشیٖد گژھان نٮ۪ماز پَرنہِ۔ پَتہٕ ییٚلہِ سٲری نیران ٲسۍ تہٕ مولوی صٲب اوس پَتہٕ پیٛاران، بہٕ اوسُس وَنان، بہٕ اوسُس تہِ زیادٕ لۄکُٹ، پَتہٕ اوس نہٕ بہران أمِس وَننَس کِہیٖنۍ۔ صحیح۔ یی کران، کران، کران گٔے مےٚ ؤری زٕ ترٛےٚ۔ أتھۍ منٛز گٔے دٔلیٖل، پننہِ مسجدِ اوس اَسہِ مولوی صٲب اکھ، اللہ تعالیٰ کٔرنَس غنی کرامت، سُہ اوس نہٕ مولوی کینٛہہ، سُہ اوس صوٗفی، تٔمِس ناو مولوی عزیز صٲب۔ أمۍ پوٚر اَکہِ ساتہٕ صُبحٕچ لَٹہِ، دوٚپُن، کوچہِ، چشتی کوچَس منٛز ٲسۍ چشتی بسان، زال ڈگرٕ۔ تہٕ بۄنہٕ کَنہِ آسہٕ کران ہانٛزنہِ زٕ لڑٲے۔ یہِ چشتی ووٚتھ پننہِ خاندارنہِ طلبہِ، نظر دِ دارِ کِنۍ، ہر لا الہ الا اللہ مرحبا، یہِ ووت أمِس، دوٚپنَس، پیٖرٕ، یِم نہ حظ چھِنہٕ ہر کران، یِم حظ پران لا الہ الا اللہ، ہُم ٲسۍ کران لڑٲے۔ تیوٗت اوس اَتہِ لا الہ الا اللہ۔ ییٚلہِ مےٚ أمۍ مولوی صٲبَن یہِ پوٚر، مےٚ روٚٹ یِہوے، مےٚ دوٚپ، بس، مےٚ لٔب کَتھ۔ مگر یُتھُے بہٕ کران کران گوس، رٮ۪تھ پانٛژھ شےٚ گٔے تہٕ بہٕ گوس تیز سَخ پاگل۔ دۄد ژۄچہِ ہُنٛد چھُس مٲلِس ماجہِ، اللہ تعالیٰ کٔرِنۍ تِمن مغفرت، اَنان، مگر چھُس بہٕ أتھۍ سۭتۍ۔ پتہٕ ؤژھ میٲنۍ موج خاندارس۔ اَسہِ اوس مٲلِس ناو اقبال، ووٚن تٔمۍ سا، "اقبالا، اقبالا، اَسہِ نا گوٚژھ نہٕ یہِ اَمہٕ پاگل گژھُن۔" یہِ ووٚتھ مےٚ، سُہ اوس نہٕ مےٚ وَنان زانٛہہ اَما یا احمد وانیا، سُہ اوس وَنان مےٚ اَمہٕ کیٛاہ۔ تہٕ ییٚلہِ شرارت اوس آسان، یہِ اوس بَنان ٲسَس۔ "ہا اَمہٕ کیٛاہ؟ ژٕ وَن تا، ژےٚ چھا کٲنٛسہِ لٔڑکی سۭتۍ کینٛہہ کِنہٕ دود چھُے؟ تیٚلہِ یِمو ڈاکٹرَس۔" مےٚ اوس یہِ اوس تۄہہِ پَنُن قبلہٕ گاہ وَنان؟ آ۔ مےٚ ٲس لٔڑکِیَن ترٛٹھ، بیٚیہِ ڈاکٹرَس تہِ۔ "ژٕ وَن تہٕ مےٚ اَکھ چیٖز، بابا، بہٕ وَنے وۄنۍ۔ مےٚ بوٗز اوترٕ ویٖرٕ پٮ۪ٹھ، بہٕ اوسُس لٔکرِ ریڈ ہٮ۪تھ، مےٚ بوٗز غزل اَکھ، پھٔلِتھ حیات چھُم زَرٕ زَرَس، کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟" تہٕ بہٕ گوٚژھ أتھۍ سۭتۍ۔ تہٕ أمِس فقیٖرَس کوتاہ کال گوٚو ییٚمہِ عالمہٕ درٛامتِس؟ أمۍ تھوٚو، ژھُن بیٚیہِ پھٮ۪رن ٲسَس منٛز، دوٚپُن، "مٔج ہیر۔" سُہ اوس سانی آسان، سُہ چھُے، سُہ گوٚو محمد کھار۔ اچھا۔ مےٚ چیوٚو چایہِ پیالہٕ اوٚڑُے، اوٚڑ لاریوم بُتھِ، اوٚڑ تٔمۍ دٲرِتھ مےٚ ہیوٗ پیالہٕ۔ مےٚ ٲس رۄپیہِ 10 چَندٕ، 125 رۄپیہِ ٲس نٲیِد کھٔتۍ تام گاڑِ۔ بس، دوٚپُکھ، "ژٕ گژھ۔" مےٚ دوٚپُس، "بہٕ گژھٕ محمد کھار ژھانٛڈنہِ۔" یہِ ووٚتھ مےٚ مول، اللہ تعالیٰ کٔرنَس جنت الفردوس عطا، دوٚپُن، "کَتھ ہا وَنَے؟" مٔتۍ ژٕ ہا کٔرۍ زِ اَکھ چیٖز، یُتھُے نٲیِد کھَے واتَکھ، تَتہِ ؤنۍ زِ کٲنٛسہِ، مےٚ چھُ گژھُن شاہ گُنٛڈ۔ شاہ گُنٛڈ۔ تہٕ بس، تَتی کٔرۍ زِ معلوٗم۔ ہو، مےٚ لُکو وَتھ نٲیِد کھَے پٮ۪ٹھ، بہٕ چھُس پَکان، پَکان پٲدل تہٕ ووتُس۔ اَتہِ ٲسۍ شاہ گُنٛڈ ٲسۍ گِنٛدان شُرۍ کِرکَٹ۔ اَتہِ مےٚ لٔڑکہٕ زٕ ژور آے، مےٚ چھِ، "بایا، بایا، کَتھا وَنو؟" مےٚ ہٲوتو محمد کھارُن وَتھ۔ دوٚپُکھ، "ہے، محمد کھار چھِ زٕ، اَکھ چھُ محمد اہنگر، بیٛاکھ چھُ لالہٕ بب۔" مےٚ سوٗنٛچ پنٛنہِ جایہِ، مےٚ نا لال ببٕے گژھِ آسُن۔ اچھا۔ مےٚ ژھٕن لال ببس نِش۔ یِم آیہِ پانٛژھ شےٚ لٔڑکہٕ مےٚ سۭتۍ۔ بب اوس وانس پٮ۪ٹھ۔ سُہ وان اوس بۄن۔ سُہ چھُ وٕنکٮ۪س تہِ بۄن۔ یہِ اوس کیٛاہ تام توٗرا بناوان کِنہٕ کیٛاہ۔ تہٕ بس، یِم آیہِ أمِس، "سا لال بابا، لال بابا۔" یہِ اوس یہِ ژھانٛڈان ہوٗت گرٛاوُنٛڈس نِش۔ أسۍ گٔے أمِس سۭتۍ۔ دوٚپنَس، "گژھ با، خۄدا تعالیٰ کٔرِنو یٲری، پھٔلِو مٲلِس ماجہِ پننہِ۔ نیٖرِو نہٕ بیٚسہٕ۔" أمۍ دوٚپ کیٛاہ تام شیٖرِن پھوٚلہ پھوٚلہ، نہ درٛاے یِم دورِ۔ یہِ ووٚتھ مےٚ، دوٚپُن، "ہے گوٚبرا، ژےٚ وٲتی 10 دۄہ مےٚ ژھانٛڈان، ژٕ کَتہِ اوسُکھ؟" ہے، ووٚن مےٚ پَنُن بدن بیٚیہِ دیٖن تہٕ ایٖمان۔ مےٚ سا بابا وَنے آس۔ دوٚپُن، أمِس نیٚچوِس ووٚتھ، "حسنا، حسنا، یَتھ اگر یی حساب تورِ ضایع کٔرِس، میون موٚت، اگر نہٕ کَروان بنٛد۔" اچھا۔ مےٚ چھِ أمِس سۭتۍ کَتھ کَرٕنۍ۔ بس، أمِس کٔر کٲمہ، أمۍ تھوٚو مےٚ پھیٚکِس پٮ۪ٹھ یِتھ پٲٹھۍ اَتھٕ، پَکان پَکان ژٕنہِ اَتھَے۔ دَپان چھُم، "گوٚبرا، یۄس مےٚ ژےٚ کَتھ وَنٕنۍ چھے، سۄ چھے نہٕ مےٚ کٲنٛسہِ نہ ؤنمٕژ، نہ چھے مےٚ وَنٕنۍ کٲنٛسہِ۔" یہِ چھُ وَنان ژےٚ محمد صٲب کھار۔ آ، بوزان چھُکھ، یہِ دَپہِ ترٛیٚیہِ لَٹہِ۔ بوزان چھُکھ، مےٚ یَتھ پٮ۪وان ٹھنٛڈَک اَمہِ سۭتۍ۔ ترٛیٚیہِ لَٹہِ ووٚن أمِس، "اَہَن بَبا۔" دوٚپُن، "آ، اَتھ کٔرۍ زِ ہٮ۪س۔ یہِ مےٚ چھُنہٕ کٲنٛسہِ ووٚنمُت، یہِ چھے مےٚ ژےٚ وَنٕنۍ۔" نیوٗنَس گَرٕ، اَتہِ کٔر اَسہِ کَتھا باتھا، یِتھ پٲٹھۍ کٔرۍ، یِتھ پٲٹھۍ کٔرۍ زِ، یِتھ پٲٹھۍ کٔرۍ زِ، یہِ ؤنۍ زِ نہٕ کٲنٛسہِ، یِتھ پٲٹھۍ کٔرۍ زِ۔ یہِ چھُ وَنان ژےٚ سِرٕ سانٕے۔ یہِ کوٚر مےٚ۔ پَتہٕ گٔے دٔلیٖل۔ پَتہٕ ییٚلہِ رٮ۪تھ زٕ ترٛےٚ گٔے تہٕ جمہِ اوس وۄنۍ أمۍ سٕنٛدِس منٛز، مےٚ چھُنہٕ وۄنۍ یِوان بوزنہٕ یہِ پیٖر یا مُرشِد کینٛہہ، مےٚ چھُ یِوان بوزنہٕ یہِ مولٕے وۄنۍ۔ چھِ أسۍ کَران کَتھ باتھ، دوٚپُن، پَتہٕ کوٚر مےٚ أمۍ ناو، دوٚپُن، "ناو کیٛاہ چھُے؟" مےٚ چھُ ناو اَمہٕ وٲنۍ۔ تہٕ دوٚپُن، "نا، تیٚلہِ چھِنہ أسۍ اَہنٛگر۔ وٲنۍ وٲنۍ نہٕ کینٛہہ۔ أزکہِ پٮ۪ٹھ گوٚوکھ ژٕ احمد مٔزوٗر، بہٕ چھُسَے محمد کھار۔" اَدٕ رۄبِ کاینات اوس لوحِ محفوٗظس لیکھان، مےٚ مۄکلے وٲنۍ ذاتھٕے۔ تَتہِ پٮ۪ٹھ گوٚو احمد مٔزوٗر۔ بہرحال، کٔرِو تُہۍ وَکھنے کہِ احمد مٔزوٗر کَتٮ۪تھ پیوٚو ناو۔ تُہۍ کَتہِ چھِو حظ زامٕتۍ؟ نواب بازر حظ، شۄرگٔرۍ محل۔ شہرِ خاصس منٛز؟ اہن حظ، نواب بازر شۄرگٔرۍ محل۔ اچھا، پتہٕ تُہۍ گٔوا، ییٚمہِ ساتہٕ تُہُنٛد لۄکچار آو، تُہۍ گٔوا سکوٗل وکوٗل؟ نہ، نہ، مےٚ اوس سکوٗل، بہٕ گژھٕ ہا۔ ییٚلہِ بہٕ ماجہِ زاس، مےٚ ٲس أچھن ہٕنٛز روشنی کِہیٖنۍ۔ اچھا۔ پتہٕ کوٚرُکھ مےٚ اکھ آپریشن 6 رٮ۪تن ہٕنٛدِس، تہٕ بیٛاکھ کوٚرُکھ پتہٕ 1.5 وُہرِس۔ اچھا۔ ژور آپریشن کٔرۍ مےٚ مٲلۍ ماجہِ، اللہ تعالیٰ کٔرِنکھ مغفرت۔ پتہٕ کوٚر مےٚ پوٗنٛژِم آپریشن، ٹھیٖک وٲتِتھ 10، 12 وُہُر وٲتِتھ، 13 وُہُر وٲتِتھ، اللہ تعالیٰ کٔرنَس جنت الفردوس عطا، شیرِ کشمیر شیخ محمد عبداللہن۔ سُہ مےٚ وَنیٛا، تَلہٕ مےٚ أچھن دِمہٕ بہٕ ژےٚ نظر۔ پَکھ مےٚ ژٕ، کھولنَس گاڑِ تہٕ گٔے أسۍ سۄنہٕ وار۔ تَتہِ اوس ڈاکٹر متھرا داس۔ تٔتھۍ نِش کَرنووُن مےٚ آپریشن۔ اچھا، گوٚو مطلب ییٚمہِ ساتہٕ تُہۍ پیٖر صٲبَس نِش تہِ گٔیوٕ، یا یُس تُہُنٛد لۄکچار اوس، تۄہہِ اوس پَنُن مول تہِ وَنان اَمہٕ مَتیا، تہٕ مَژر چھُو تۄہہِ اوسمُت گۄڈٕ پٮ۪ٹھَے۔ اہن حظ، یہِ چھُ آسان آگرَے۔ پَتہٕ ہیوٚک نہٕ تۄہہِ سکوٗل گٔژھِتھ کِہیٖنۍ۔ نہ حظ، گژھٕ ہا کَمہِ؟ کُنہِ درسگاہَس اَندَر چھُوا تُہۍ گٔمٕتۍ؟ ییٚلہِ مےٚ تِم أچھی آسہٕ۔ اچھا۔ مےٚ چھُ وٕنکیٚس تہِ اگر کانٛہہ کٲم اورٕ یورٕ پَکان چھُ، بہٕ چھُس تۄہہِ وَنان، مےٚ چھُ وٕنکیٚس زیادٕ تر روشنی ییٚتھۍ أچھ۔ یَتھ أچھ مےٚ رۄپیَن 4 آنہٕ۔ بیٚیہِ چھُ أکیٛاہ مُشتاق احمد آو یور، ہاں؟ یہِ چھُ سانہِ اَمہِ جلدُک، اِنشاء اللہ روزِ محشرس منٛز تہِ آسو یکجا۔ اگر ہُتہِ سَمکھو، یوٚتام نہٕ مےٚ اورٕ وَنہِ نہٕ، بہٕ چھُسے پھلٲنۍ، مےٚ چھَنہٕ یورٕچ پہچان چھَم نہٕ۔ اچھا، خانٛدر کَتھ وٲنٛسہِ منٛز گوٚو تۄہہِ؟ ژٕ مان حظ، لگ بگ 35 ؤرِس۔ تۄہہِ کیٛاہ بَچہِ چھِ؟ بَس یہِ لٔڑکی پیوٗنٛت اَکھ۔ لٔڑکی اَکھ۔ اچھا، مزدوٗر صٲب، تُہۍ ؤنۍ تو، یُس تُہۍ وۄنۍ عشقہٕ کِس مٲدانَس منٛز گوٚو، ییٚمہِ ساتہٕ تُہۍ پنٛنِس پیٖر صٲب محمد کھار صٲبَس نِش گوٚو، تہٕ ییٚمہِ ساتہٕ تُہۍ اَتھ شٲعری ہِنٛدِس دُنیاہَس منٛز ژٲو، اہن حظ۔ یہِ کُس وق اوس؟ اَمہِ ساتہٕ کیٛاہ چھے تُہٕنٛز وٲنٛس؟ اَمہِ ساتہٕ چھےٚ میون وٲنٛس ؤری 18۔ اَتھ چھِ بیٚیہِ واریاہ مٔنٛزِل گۄڈٕ۔ أمۍ کٔر کٲمہ بَبَن، دوٚپُن، وۄنۍ چھُے کَرُن اَکھ چیٖز، شُپین یا کمرٕ گنٛڈ، وۄنۍ چھُے کَڑُن چِلہٕ۔ بہٕ چھُس بوزان، بہٕ چھُس نہٕ یورٕ وَنان کِہیٖنۍ۔ دوٚپُن، وۄتھ نیر، صُبحَس گٔژھۍ زِ زبروَن پہاڑ۔ اچھا، زبروَن پہاڑ۔ اَتہِ کٔرۍ زِ کٲم، 24 یارِ ترٛٲوۍ زِ پَتھ کُن۔ یہِ تھٲیزِ یاد، ژۄچہِ 13 تُلزِ سۭتۍ، ژۄچہِ 13 أنۍ زِ مٔلۍ، ہَتہٕ پونٛسہٕ چھِ، ہَتھ ہَتھ آو پونٛسہٕ تھاو چَندَس، دِتنَم۔ ژۄچہِ 13 تُلزِ سۭتۍ، أڑۍ کھیٚیہِ زِ کٲجِس، أڑۍ کھیٚیہِ زِ شامَس۔ تہٕ تَتٮ۪تھ بِہزِ ییٚتٮ۪تھ آبہٕ ہن آسی۔ 24 یارِ ترٛٲوۍ زِ پَتھ کُن، پٲنٛژمہِ سۭتۍ بِہزِ ڈوٚکھ دِتھ، بُتھ کٔرۍ زِ یوکُن۔ اگر کانٛہہ یی، کیٛاہ یی، کُس یی، تہٕ نظر تُلزٮ۪ن کینٛہہ، یِتھ پٲٹھۍ بِہزِ۔ یہِ نہٕ اورٕ یورٕ کینٛہہ، کُنُے گژھِ، أتھۍ سۭتۍ روٗزِ۔ یہِ تھٲیزِ یاد۔ بہٕ ووٚتھُس تہٕ درٛاس۔ گوس بہٕ زبروَن پہاڑ، یہِ اوسُم نہٕ غم۔ اورٕ یی ڈٲن، سٕہہ یی، ہاپُت یی، أزکٮ۪ن ہِنٛدۍ پٲٹھۍ۔ بہٕ چھُس بِہِتھ۔ 8 دۄہَن چھُس بہٕ اَصٕل۔ ٲٹھ ژۄچہِ مۄکلے مےٚ صُبحَس شامَس۔ وۄنۍ روٗدۍ 5 دۄہ۔ 5 دۄہ روٗدۍ، مےٚ آیہِ لۄکچہِ لۄکچہِ لٔڑکی، اَنٲسۍ لٔڑکی، نٮ۪صبہٕ رٲژ۔ یِم چھِ وَنان، خۄدایا عشقہٕ روٚستُے کانٛہہ مہٕ ٲسِن، کٔرِن عشقٕنی گدٲیی شاہ مہٕ ٲسِن۔ خۄدایا عشق پھوٚرمُت سۭتۍ سادنٕے، مُسافِر چھُ ناو پاوان شاہزادنٕے، واژٕ مےٚ نِش۔ کوٚرُکھ مےٚ أنٛدۍ أنٛدۍ گیر۔ اَکھ چھِ وَنان، میٛانہِ مدنہ، مےٚ اوٚنُے ژےٚ بادام گوجہِ دٔگِتھ کٔرِتھ، بَنٲوِتھ، دۄد مِلنٲوِتھ۔ ہَتہٕ کھےٚ مےٚ یہِ دۄد پیالہٕ۔ مےٚ ہَتھے کیٛاہ چھے چون دۄد پیالہٕ؟ مےٚ چھُ مےٚ حلوٕ اوٚنمُت۔ سَتو ؤنۍ سَتھ چیٖز۔ مےٚ ما چھِ نظر تُلٕنۍ؟ بہٕ چھُس یِتھ پٲٹھۍ۔ 5 دۄہَن کوٚرہَم یی۔ ییٚلہِ مےٚ روٚٹ، یِم گٔے واپَس۔ 5 دۄہَن گٔے، 5 دۄہ گٔے تہٕ درٛاس بہٕ۔ ووتُس واپَس، دوٚپُن، گوٚو۔ ووتُس بہٕ بَبَس نِش۔ مےٚ کیٛاہ اوس گَرِ کَرُن؟ دوٚپُن، یہِ چھُ بِہِنٛدیا، گوٚو یہِ گیٹ تہِ پاس۔ وۄنۍ چھُ بیٛاکھ گیٹ، وۄنۍ زٕ چھی وٕنہِ۔ مےٚ دوٚپُس، اَہَن بَبا۔ وۄنۍ تٔر مےٚ فِکرِ۔ دوٚپُن، وۄنۍ چھُے کَرُن کٲمہ، وۄنۍ چھُ کَڑُن چِلہٕ مَندرَس منٛز۔ وۄنۍ مےٚ کامہِ ہنا۔ بہٕ چھُس سونٛچان، مےٚ پروردِگارا، بہٕ کَتھ مَندرَس، مےٚ کَتٮ۪ن بَٹہٕ آسَن، بہٕ کَتھ مَندرَس منٛز گژھٕ؟ ژھانٛڈان، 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 ژھانٛڈان ووتُس بہٕ گٲو کٔلٕچ چھُ، ییٚلہِ تِم بَنہٕ بَنہٕ تَرو، تَتہِ چھُ مَندَر، یُس سُہ نیران چھِ، مایہِ سُنٛد بَنہٕ چھُنہ نیران، تَتہِ چھُ دٔچھِنۍ کِنۍ سُہ مَندَر ہن، دٔریاو گٔلِس پٮ۪ٹھ۔ بہٕ ژاس أتھۍ منٛز۔ مےٚ تہِ، یہِ چھُ مُسلمان محلہٕ، مےٚ کَڑِ نہٕ اَتہِ کانٛہہ، چھُس بِہِتھ۔ بَس۔ اَتہِ اوس مےٚ آسان صُبحٕے گاش یِنَس تام نیرُن، پَتہٕ اوس آسان نیرُن دۄہلہِ۔ ٹھیٖک۔ پَتہٕ بیٚیہِ یُن اوٗرۍ۔ 8 دۄہَن چھِ 5 دۄہ گٔے، گۄسٲنۍ ہَتھ جورا آیہِ۔ یِم ژاے اَتھ منٛز۔ مےٚ اوس اوٚتام شمع، یوٗتاہ مےٚ شمع دَزِ ہا، توٚتانی اوس مےٚ بِہُن، پَتہٕ اوسُم نیرُن۔ یِم گۄسٲنۍ آے، یِمَن چھِ پَتہ، یِمو زٲج بٔتۍ تَتھ کھَٹ کٔرِتھ، دَزٕ بَتہِ جورا۔ مےٚ تہِ آو، یِم چھِ کَران پانَس سۭتۍ، ہرے اوم، ہرے اوم، ہرے اوم، ہرے اوم، بیٖٹھۍ مےٚ أنٛدۍ، بَنٲیِکھ خاص مٔشیٖد صفٕے۔ اَکھ مےٚ پَتہٕ کَنہِ، بیٛاکھ مےٚ سۭتۍ۔ کَران ہرے اوم، ہرے اوم، اَکھ ہا ووٚتھ، یِمَن سَر تَلہِ ہُنٛد سُہ گٔڈوٕ۔ یہِ چھُ بٲگراوان لٔڈوٗ اوٚڑ اوٚڑ۔ سارنٕے ترٛاوان، یہِ اوس مےٚ تہِ ترٛووُکھ۔ بَس، چھِ کھٮ۪وان، بہٕ تہِ چھُس کھٮ۪وان۔ یِمَن ووٚتھ اَکھ گۄسٲنۍ دٔچھنہِ طرفہٕ، "اچھا، اچھا، اٹھو۔" دوٚپُس، "ہاں، اٹھو۔" دوٚپُن، "یہ بھی ساتھ اٹھاؤ۔" یِمو کٔر مےٚ یِتھ پٲٹھۍ تھَپھ۔ تُلہوس بہٕ تہِ سۭتۍ۔ واتان واتان حظ وٲتۍ أسۍ یاربَلَس پٮ۪ٹھ۔ اچھا۔ یُس ڈی سی آفِس سیوٚد یاربَل چھُ۔ وٲتۍ۔ یِمو مِلنٲے اَتھٕ، یِمو کوٚر ہرے اوم، تُجُکھ پھۄٹھ لگوکھ آبَس بۄمَے بہِتھ۔ ہاں؟ پنٛنِس بَبہٕ سٕنٛدی پَتہٕ چھے نہٕ مےٚ پَتہ بہٕ کَتھ عالمَس سۭتۍ اوسُس۔ تَتہِ چھِ لُکھ تہِ بدلٕے، ساز تہِ بدلٕے، آسمان چھٔلِتھ چھٔکِتھ، زٔمیٖن تہِ بدلٕے۔ مےٚ کِنۍ، میٛانہِ اندازٕ، یوٗتاہ میون اندازٕ، ہیوٚر رٮ۪تھ شمر۔ گَرِکۍ ٲسۍ گٔمٕتۍ پیٖرَن تہٕ کَمَن تام تھانَن سارنٕے دیُتمُت۔ کٔمۍ تام تَتہِ ووٚنُکھ ژَرِ پیٖر، تٔمۍ ووٚنُکھ، "تُہۍ مٲنِو میون، أمِس کٔرنو میٚژِ پوشیٖدٲنی، سُہ چھُ آبَس گوٚمُت، کٔرِوس وۄنۍ کینٛہہ ژوٗرِ ما۔" یِمو اوس گَرِکیو لوگ ژوٗرِم۔ یُتھُے بہٕ آبَس منٛز یِوان وولُس، اَتہِ اوس أکِس گۄسٲنِس نِش اوسُس بہٕ بِہِتھ۔ مےٚ ٲسۍ رنٛگ رنٛگ کھٮ۪نٕکۍ چیٖز واتان، بہٕ اوسُس کھٮ۪وان۔ یہِ گۄسٲنۍ ووٚن مےٚ، دوٚپُن، "بیٹا، تم کو اب سے یہی رہنا پڑے گا، ہاں؟" یِتھَے پٲٹھۍ۔ بہٕ کیٛاہ وَنہٕ، مےٚ ووٚنُس نہٕ کِہیٖنۍ۔ یورٕ کَنہِ ٲس پردَس منٛز، اورٕ اوس نوٗرچہِ ژھٹہٕ، نوٗرُک مُشُک۔ میٛانہِ اندازٕ ٲس سۄ موج کھیٖر بھوانی۔ سۄ ؤژھٕس، دوٚپنَس، "مہراج، یہِ کَرُن روانہٕ، تیٚلہِ کیٛاہ پھَلہِ؟" دوٚپُن، "اچھا، اچھا بیٹا، اُٹھو۔" أمۍ کٔر مےٚ تھَپھ۔ واتنوونَس أکِس پاکہِ، أمۍ تُج مےٚ، دَکہٕ دیُتُم ناگَس منٛز، شےٚ ڈٮ۪نٛڈ کٔرِتھ۔ آبہٕ گوتَے یوت گوٚو، بہٕ ووتُس أتھۍ یاربَلَس پٮ۪ٹھ بیٚیہِ۔ ییٚتہِ تُہۍ اَتہِ ییٚتہِ یِمو ہُمو وولمُت اوسُس بہٕ۔ نہ پَلو أدٕرۍ، نہ کھۄر أدٕرۍ، نہ کانٛہہ چیٖز، نہٕ کینٛہہ نہٕ۔ تہٕ بہٕ چھُس وَنان، خۄداے، بہٕ چھُس کران عرض سر، اگر بہٕ مندرَس وایہِ ہن گٲنٛٹی یا بانٛگ پَرٕ ہن، بہٕ نیرٕ ہا ییٚتٮ۪تھ۔ ٲخرَس پٮ۪ٹھ وٲیِکھ مندرَس گٲنٛٹی، دۄن ژۄن مندرَن پٮ۪ٹھَے پٔرٕکھ بانٛگ تہِ۔ درٛاس بہٕ اَتہِ۔ مےٚ اوس اَتہِ باسان پیٚتٕر اوس، ژٕ کَتہِ اوس؟ مےٚ اوس، بہٕ اوسُس یَپٲری ٲس تہٕ چیٚیہِ مےٚ چاے اَتھ تہٕ ووٚتھُس وۄنۍ۔ أسۍ ٲسۍ کران موٚزوٗرۍ، مےٚ ٲسۍ شریٖک ژور، اللہ تعالیٰ کٔرِنۍ تِمن مغفرت۔ یِمو چھِ یِم ریڈَس بَرِمَژٕ سیرِ، نو بدر چڑٲے ٲس کھسان۔ یُتھُے یِم بٕتھِ وٕچھ، مےٚ تہِ ژھٕنۍ اَتھ ریڈ لَنہِ تھپھ تہٕ کوٚرمَکھ دَر اَتھ چڑایہِ۔ سُہ اوس، تِم ٲسۍ ہیٚرِم۔ سُہ ووت مےٚ، تٔمِس چھُ ناو لوٚس۔ ہَتو اَمہٕ، کھولُکھ ہامُد وُنہِ۔ اَسہِ دیُت سَتَن تھانَن، آز چھُے ژےٚ گَرِ چَلان ژوٗرِم۔ ژےٚ شمر گٔے، ژٕ کَتہِ اوسُکھ؟ مےٚ سا، مےٚ ٲس بَبَس یہِ کٲم، دوٚپ، گۄڈٕ گژھ، تِم چھِ موٗدمٕتۍ تَتہِ۔ یعنی گۄڈٕ گژھ گَرٕ۔ یِم گٔے سیرِ ہٮ۪تھ۔ یِہِنٛزٕے موج ٲس، بہٕ چھُس وۄنۍ پَکان، یِہِنٛزٕے موج ٲس، أمِس پیٚیہِ یِہِنٛزٕے ماجہِ پیٚیہِ نظر دوٗرِ۔ سُہ ؤژھ میٛانہِ ماجہِ، "ہَتَے مۄکلے، مۄکلے، ہَتَے ۂکے اَمہَے آو۔" بَس، اَدٕ مَتہٕ بوز تہٕ کُس یہِ گوٚو، ہُتہِ اوس ژوٗرِم چَلان۔ پَتہٕ کھیوٚت ژےٚ پَنُن ژوٗرِم پانَے؟ پَتہٕ کھیوٚو مےٚ پَنُن ژوٗرِم پانَے۔ آ، بہرحال، یِم چھِ عشقٕچ کَتھٕ۔ تہٕ بس یہِ تہِ تُہُنٛد کار روٗز، تُہۍ ٲسِو موٚزوٗرۍ حظ کران۔ اہن حظ، آ۔ آ۔ وٕنکیٚنَس چھِ میٲنِس اَتھَس کیٚتھ زٕ کِتابہٕ، ولادتِ وجوٗد۔ یہِ چھِ تُہٕنٛزٕے لیٖچھمٕژ کِتاب، یہِ چھےٚ واریاہ بٔڑ کِتاب۔ تہٕ بیٚیہِ چھِ بیٛاکھ کِتاب میٲنِس اَتھَس کیٚتھ، پَنُن گُدرُن۔ گُدرُن۔ یہِ تہِ چھِ تُہٕنٛزٕے کِتاب۔ اہن حظ۔ تہٕ یۄس سۄ چھےٚ، سۄ تہِ چھِ تُہٕنٛزٕے کِتاب۔ تہٕ بیٚیہِ تہِ چھُ واریاہ کینٛہہ تۄہہِ لیوٗکھمُت۔ اہن حظ۔ ییٚمہِ ساتہٕ وۄنۍ تُہۍ اَتھ مجلِس منٛز ٲسِو، گۄڈٕنٮ۪تھ کیٛاہ لیوٗکھوٕ تۄہہِ؟ گۄڈٕنٮ۪تھ لیوٗکھ مےٚ، مےٚ ووٚن بَبَن، بہٕ وَنہٕ دٔلیٖل کیٛاہ گٔے۔ دوٚپُن، نیر سا، واریاہ کامہِ کٔرِتھ، واریاہ ضرب کٔرِتھ، 7 بجہِ دوٚپُن، وۄنۍ چھُے زوٗنہِ ہُنٛد کار۔ بہٕ چھُس 9 بجہِ بیٚہان بنٛڈَس پٮ۪ٹھ۔ ہاں، اَصلی کَتھ چھِ یِہوٚے۔ بہٕ چھُس 9 بجہِ بیٚہان بنٛڈَس منٛز، 1 بجے راتھ، 1:30، 2 بجے راتھ چھُس بہٕ واپَس وَسان۔ مگر تیٚلہِ ییٚلہِ زوٗنہٕ پَش اوس آسان، اچھا۔ زوٗنہِ کُن ٲسٕم نظر۔ بہٕ چھُس بِہِتھ، زٕ ژور پانٛژھ دۄہ گٔے تہٕ بہٕ چھُس بِہِتھ۔ پَنٕنۍ کٲم کَران گٲنٛٹَس 2 گٲنٛٹَن تہٕ اَژان گَرٕ تہٕ پَتہٕ ترٛاوان نیٚنٛدرِ گٲنٛٹہٕ 2 گٲنٛٹہٕ۔ اَکھ وقتا گوٚو، اللہ تعالیٰ تُلِن اَسہِ تہِ تٔمِس، تٔمۍ سٕنٛز نظر کٔرِن اَسہِ عطا، سُہ چھُم حیات نبی۔ اَکھ وقتا گوٚو، یُتھُے پھٮ۪رن تہٕ یَزار لٲگِتھ آو بُڈٕ، مےٚ اوس بنٛڈ ترٛوومُت یَلہٕ۔ بہٕ اوسُس وَنان، تصوُف دار پَکہِ، جِن پَکہِ، شرٲبۍ پَکہِ یا ہوٗن پَکہِ، بنٛڈ چھُ یَلہٕ۔ بہٕ چھُس دٔنٛدرِ پٮ۪ٹھ یِتھ پٲٹھۍ بِہِتھ۔ بَس۔ بُڈا اَکھ آو، یہِ ووت بٔنۍ بنٛڈَس، روٗد یِتھ پٲٹھۍ مےٚ، یِتھ پٲٹھۍ یہِ چھُ، یِتھَے پٲٹھۍ ووت مےٚ برونٛٹھ کَنہِ۔ دوٚپُن، "گوٚبریا، السلام علیکُم۔" مےٚ ووٚنُس، "وعلیکُم السلام۔" آسَس چھِ کَران یی۔ دوٚپُن، "شمس صٲبَن ہا لیکھمٕتۍ 1250 بٲتہٕ۔" مےٚ گوٚو دم سا، پروردگارا، اگر یہِ وَتہِ اوس پَکان، اَتھ سۭتۍ بہٕ چھُس، یہِ کیٛاہ مےٚ یہِ وَنان؟ مےٚ ووٚنُس، "اَہَن حظ۔" دوٚپُن، "نا، واریاہ چھُنہ پیوٚمُت، لیکھَن وٲلۍ ما ٲسۍ؟" تہٕ مےٚ ووٚنُس، "اَہَن حظ۔" دوٚپُن، "وۄنۍ چھُ اَکھ چیٖز، ژےٚ فِکرِ تران، وۄنۍ چھُ یہِ تُلُن ژےٚ۔" مےٚ ووٚنُس، "تہٕ مےٚ حظ چھِ ییٚتہِ وَنان، بہٕ چھُس چلاوان ریڈ، مےٚ چھِ وَنان ییٚتہِ اَمہٕ کانہِ۔" تہٕ بہٕ کیٛاہ، دوٚپُن، "ژٕ چھُکھ چیٚچہِ، ژےٚ ووٚنُے تہٕ یہِ چھُے تُلُن ژےٚ۔ اَدٕ کیٛاہ، بیٚہہ خۄدایَس حوالہٕ۔" أچھ وَٹہٕ یہِ بُڈَے گوٚو غٲب۔ تہٕ مےٚ مۄکلو، ژاس بہٕ بیٚیہِ گَرٕ۔ یُتھُے بہٕ گَرٕ ژاس، مےٚ ٲس وۄنۍ لَر ترٛاوٕنۍ، لَرٕے یٲژ ترٛٲو مےٚ تہٕ یہِ گوٚو مےٚ بیٚیہِ حٲضِر۔ دوٚپُن، "گوٚبریا، أسۍ ٲسۍ نا یَتھ یَکجاہ؟ بہٕ گوٚوُس شمس صٲب۔ یہِ کٲم کٔرۍزِ وۄنۍ۔" بَس، صُبحَس ووٚتھُس، مےٚ گوٚو کیٛاہ تامَتھ ییٚتٮ۪تھ۔ لیوٚکھ مےٚ اَتٮ۪تھ بٲتھ زٕ۔ آ، فرمٲیِو۔ بہٕ چھُس سُلطان درمن، تَمِچ زان چھے خاصن، دیٖدار منٛز چشمن، تَمِچ زان چھے خاصن۔ تہٕ اَتھ کیٛاہ وَنان بیٚیہِ، لیوٚکھمُت سُہ، سُہ چھُم نہٕ یاد، واریاہ کال گوٚو وۄنۍ تَن لیوٚکھمٕتۍ زٕ بٲتھ۔ بَس تَتہِ پٮ۪ٹھ پَتہٕ ٲسۍ أسۍ کَران کٲمہ، حیات النبی کٔرِنۍ أمِس سۭتۍ دستگیٖری، یہِ اوس گٮ۪وان، تہٕ بیٚیہِ چھِ اولاد اَکھ مےٚ ییٚتہِ حظ ییٚتہِ اِلٲہی باغ، محمد اقبال۔ یُتھُے محفل آسان ٲس، أسۍ ٲسۍ لیکھان 20، 22، 18، 16 بٲتھ راتَس۔ تُہۍ بوزنٲیِو پَنُن کلامہ کانٛہہ۔ ترنم بغٲر کِنہٕ ترنمس منٛز؟ ترنم، یِتھ پٲٹھۍ تۄہہِ خۄش کرِ۔ تنگُل یس پیوٚو جگرس، بنہِ سُے عشق دیوانے۔ آرام چشمن ماتس، مس چٮ۪تھ سُہ چھُ مستانے۔ مس بہٕ اوسُس نیٚنٛدرِ، وُزنوتھس عشق ہۄنرِ۔ آرام رووُم سۄنٛدرِ، وَن کیٛاہ بے پروایس۔ زٲجِس بہٕ عشقٕنۍ نارن، سنگ دل لٲجنس بے آرن۔ زٲجِس بہٕ عشقٕنۍ نارن، تتھ لٲجنس سنگ دل بے آرن۔ دم دٲری چھِ دم دارن، محرم تِم چھی کارن۔ بنہِ سُے عشق دیوانَے، تنگُل یسا پیوٚو جگرس۔ مس چٮ۪تھ چھُ سُہ مستانَے، آرام چشمان ما چھُ تس۔ دوٚپمس ژےٚ چھے بے نیٲزی، للہ روزتم رٲضی۔ دوٚپمس ژےٚ چھے بے نیٲزی، للہ مےٚ روزتم رٲضی۔ دوٚپنم وٕچھ کار سٲزی، لچھِ بٔدۍ رنگ وٕچھنوونس۔ واہ، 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 واہ۔ دوٚپنم وٕچھ کار سٲزی، لچھِ بٔدۍ رنگ وٕچھنوونس۔ بنہِ سُے عشق دیوانَے، تنگُل یس پیوٚو جگرس۔ بنہِ سُے عشق دیوانَے، تنگُل یس پیوٚو جگرس۔ اہن حظ۔ اتٮ۪تھ چھِ مےٚ اکھ کتھ ونٕنۍ حظ، عام کتھا چھِ ونان، أڑۍ شٲعر چھِ ونان، ییٚمہِ ساتن بانگ گٔیہِ، بانگ چاہے صُبحٕچ گٔیہِ، پیشنٕچ گٔیہِ، دِگرٕچ گٔیہِ، شامٕچ یا خۄفتنٕچ بانگ گٔیہِ۔ أڑۍ مٔتۍ چھِ ونان، یِم چھِ ترٛاوان امہِ ساتن کلس پٮ۪ٹھ ژادر۔ أڑۍ چھِ وۄتھان تہٕ پران نٮ۪ماز۔ تُہُنٛد کیٛاہ چھُ اتٮ۪تھ خیال؟ ہُتہِ زُہدٕے، یہِ تہِ زُہدٕے۔ اتھ وَنان میون حیات النبی۔ رسول پاک صلی اللہ علیہ وسلم، میون رسول پاک شاہِ شم۔ دَپان، اکھ فرض کتہِ اتھ گوم؟ دوٚیمہِ نِشن یاد پیوم۔ قٲیمس تہٕ رووُم شُمار۔ گوشو دیٖدن تہٕ دیٖدن چھِ مِلژار۔ ہاں؟ نہ چھِ ژادر تھاوٕنۍ، سُہ تہِ گوٚو زُہدٕے۔ کانٛہہ چھِ نٮ۪ماز، سُہ چھُنہٕ اتھ سۭتۍ کِہیٖنۍ۔ سُہ چھُ واقعی منٛز 84 جایَن وَنان اللہ تعالیٰ کَمیُک؟ نٮ۪مازِ ہُنٛد۔ نٮ۪ماز تھٲیِو برپا۔ یۄس تہٕ گوٚو تُہُنٛد اَتٮ۪تھ وَننُک مطلب چھُ، تیٚلی چھُ پرٛٮ۪تھ کانٛہہ چیٖز صحیح، تیٚلہِ چھےٚ فقیٖری، تیٚلہِ چھِ شعر و شٲعری، تیٚلہِ چھُ عشق، ییٚلہِ نٮ۪ماز چھِ جٲری۔ ییٚلہِ نٮ۪ماز پننِس وقتس پٮ۪ٹھ یی پرنہٕ۔ نہ، تور چھَنہٕ یہِ نہ طریٖقت، نہ حقیٖقت، نہ معرفت۔ یِمے ژور پہلوان یختن۔ ژٕ وٕچھ اندر چھُ کیٛاہ درمن۔ ییٚلہِ پیٖر سٕنٛز کرے باوے تہٕ گوش ژٕے تھاو، متہِ بوز یکسان کتھ پیوٚو ناو۔ دوٚپمس پیٖر اصلُک پایونٛد یس دِلس گوٚو، تس نِش شراشے پیٖر سٕنٛز زٮ۪و۔ نہ کرِ تہٕ جٲہِل تس پیوٚو ناو۔ متہِ بوز یکسان، پتہٕ شرح بنان پیٖر سٕنٛز زٮ۪وٕے، یہِ گژھِ نہٕ ژھٮ۪نٕنۍ کینٛہہ۔ یہِ گژھِ نہٕ پنُن، یہِ گژھِ نہٕ ژھٮ۪نُن کینٛہہ۔ اتھ چھُ ووٚنمُت مےٚ أکِس جایہِ، بیٚکِس جایہِ، دوٚپمَس، زٕے پن سر کر زیٖرو بم، آمنا تور چھی نہٕ تتھ سۭتۍ چھِ کم۔ کتھِ میانہِ پس کر أتھۍ رزِ لم، آمنا تور چھِ نہٕ تتھ سۭتۍ چھِ کم۔ تتہِ زٲہِد چھُ نٮ۪برے۔ ہاں؟ تتہِ زٲہِد چھُ نٮ۪برے، أنٛدرِم خبر ما چھِ تس۔ رزِ زٲلِتھ ژلیا ورے، زر زر چھُ میٖلِتھ ہاے۔ نہ، یہِ چھُو تُہۍ وَنان، یہِ فرموو شمس صٲبَن۔ مگر ییٚتٮ۪تھ نبی علیہ الصلوۃ والسلامو فرموو کہِ نٮ۪ماز۔ یُس نٮ۪ماز چھِ شریعت، شریعت چھِ قانوٗنی دُنیا۔ کیٛاہ چھُ؟ شریعت چھُ قانوٗنی دُنیا۔ قانوٗنی دُنیا۔ فاروق احمدس اکھ بٲتھ پوٚر اوترٕ أمۍ، اوترٕ اوس میٖلادُک شب۔ سُہ چھُ نبی جانانس، از چھُ میٖلاد۔ تٔمۍ تتھ منٛز سورُے تھوٚومُت مےٚ ؤنِتھ۔ یہِ چھُ عامس۔ اگر نہٕ قانوٗنی دُنیا آسہِ ہا، نبیَن برونٛہے صلی اللہ علیہ وسلم زِندَے کران کورٮ۪ن دفن۔ ہاں؟ فِسقہٕ فجوٗر اوس، دۄہلہِ آسان، باقٕے چیٖزے۔ پتہٕ ییٚلہِ نوٗرِ احمد آو، صلی اللہ علیہ وسلم۔ الف آو میٖم بٔنِتھ، اَتھ گوٚو پَتہٕ چھَو، دوٚپُکھ، ہے موج بیٚنہِ زٲنِوُن، نکاح ٲشنٲیی بَڑٲیِو۔ یِتھ پٲٹھۍ تھٲیِو سا نٮ۪ماز صُبح پوٚر۔ آو شریعت بارسَس۔ صُبح پوٚر، ہے، پیشنَس تام گٔژھٕم نہٕ کینٛہہ لغزش گژھٕنۍ۔ صحیح۔ ہاں، کیٛازِ پیشن چھُم پَرُن۔ پیشن پوٚر، وۄنۍ گٔژھٕم نہٕ دِگرَس تام لغزش، چھُ شریعت یی۔ وٕچھ حظ، یِم چھِ ژور، شریعت، طریٖقت، معرفت، حقیٖقت۔ بُنیاد چھِ شریعت۔ ییٚلہِ اِنشاء اللہ اِنسان شریعتس پٮ۪ٹھ روزِ تہٕ یہِ کَرِ ہُم پانَے ہُم منزِل سَرٕ۔ تہٕ وۄنۍ چھِ چانہِ یَتھ محفلہِ منٛز چٲنۍ فنکار فاروق احمد صٲب، تہٕ یِم تہِ بوزناوَن تُہُنٛد اکھ غزل ترنمس منٛز۔ دۄہ تارٕ آیوس سمسارس میزمانتٲے، سورُے مٔشِتھ گوم ییٚتی نٲلۍ گٲم زولان نتٲے۔ الست بربکم پاے بوٚڑ چھُم دپان نتٲے۔ یہِ وعدٕ کٔرِتھ آس قالوا بلیٰ پیمان نتٲے۔ دۄہ تارٕ آیوس سمسارس میزمانتٲے، سورُے مٔشِتھ گوم ییٚتی نٲلۍ گٲم زولان نتٲے۔ سُلہِ گژھ بیدار رٹہٕ پیٖرس دامان نتٲے، سُے سیٖر للناو ادٕ سپدی یکساں نتٲے۔ دۄہ تارٕ آیوس سمسارس میزمانتٲے۔ ہا غٲفلو سر کر تژٕے پنُن پان پانتٲے، ونہٕ ہے نو عقرب چھی آیے قرآن نتٲے۔ دۄہ تارٕ آیوس سمسارس میزمانتٲے۔ ہا کول ساریو لول چون چھُم زالان نتٲے۔ حٮ۪س ہوش نیوٗتھم چھُم نہٕ آرام اکھ داں نتٲے۔ تاون چھُ دُنیا ییٚتی کس چھُے ٹھِکان نتٲے۔ رِنٛدنٕے سۭتۍ پاک تھاو وٲصلن سۭتۍ سٕے زانتٲے۔ احمد مزوٗر بر تل چانہِ نالان نتٲے۔ احمد صٲبِ مزوٗر بر تل چانہِ نالان نتٲے۔ اتھٕ روٚٹ کرتم خستہٕ دِل چھُے نوتوان نتٲے۔ اتھٕ روٚٹ کرتم خستہٕ دِل چھُے نوتوان نتٲے۔ دۄہ تارٕ آیوس سمسارس میزمان نتٲے۔ سورُے مٔشِتھ گوم ییٚتی نٲلۍ گٲم زولان نتٲے۔ واہ مرحبا، سورُے مٔشِتھ حقیٖقت۔ تہٕ یُس تَتھ کلامس چٲنِس منٛز اکھ سٔدُر چھُ، اکھ سَنٮ۪ر چھُ کہِ بہر منزل یُس سا یوٚت آو، تٔمِس چھُ آز پگاہ ییٚمہِ دُنیا منٛزٕ نیرُن۔ حضرت، تُہۍ چھِو نہٕ پانہٕ پننہِ اَتھٕ لیکھان کینٛہہ۔ نہ حظ، مےٚ چھُ أچھن ہُنٛد ڈِفیکٹ۔ ییٚمہِ ساتہٕ تُہۍ پنُن کلام چھِو وَنان، یہِ کِتھ پٲٹھۍ چھُ موٗجوٗد روزان؟ تیٚلہِ آسہِ مےٚ لَچھِ بوٚد کلام گوٚمُت واپس۔ یہِ چھُ آسان تَمہِ ساتہٕ اَسہِ ییٚمہِ ساتہٕ محفِل آسہِ یا الہی باغ۔ اہن حظ۔ محمد اقبال۔ ییٚلہِ سُہ ییٚتہِ آسہِ، پَتہٕ چھُ ہنٛگہٕ تہٕ منٛگہٕ اَتھ لَگان مےٚ وُزِنۍ، پَتہٕ لیکھان چھِ 8، 10، 6، 7، 5 وٕنکٮ۪س۔ أسۍ ٲسۍ برونٛٹھ لیکھان 20، 18، 22، 24 کلام، بیٚیہِ بٔڑۍ کلام۔ اچھا، محفلہِ بغٲر چھُکھ نہ ژٕ ہٮ۪کان، ییٚمہِ ساتہٕ ژٕ تنہٲیی منٛز چھُکھ آسان بِہِتھ، کُنُے زوٚن چھُکھ آسان بِہِتھ، اَمہِ ساتہٕ اگر ژےٚ شعر یی، ژٕ کیٛاہ چھُکھ اَمہِ ساتہٕ کران؟ اَمہِ ساتہٕ کران اَتھ تھاوان زٔمیٖنٕے یوت یاد۔ اچھا۔ بس، پَتہٕ چھُ ییٚلہِ وۄنۍ سُہ یی، پَتہٕ گژھان مےٚ سُہ پانَے یاد کہِ اَتھ کیٛاہ چھُ کَرُن۔ مگر یہِ چھُ تۄہہِ روزان ذہنَس منٛز برابر؟ اہن حظ، آ، زٔمیٖنٕے یوت اَمہِ ساتہٕ تھاوان أتھۍ زٔمیٖنسٕے تھپھ اَمہِ کِس، بس۔ اچھا، یِم صوٗفی شٲعر چھِ تہٕ بیٚیہِ عام شٲعر چھِ، تُہٕنٛز کیٛاہ نظر چھِ اَتھ درمیان؟ یہِ چھِ ترٛےٚ چیٖز۔ اہن حظ۔ اَکھ گوٚو، اَکھ شٲعری چھےٚ علمی۔ اہن حظ۔ بیٛاکھ چھِ عقلی۔ اہن حظ۔ بیٛاکھ چھِ عملی۔ بیٛاکھ چھِ؟ عملی۔ عملی۔ ہاں؟ اہن حظ۔ علمی گوٚو، علمی اوس علامہ اقبال تہِ۔ تہٕ گوٚو علمی، بیٛاکھ گوٚو عقلہِ سۭتۍ بناوُن شعر۔ اوٚڑ ترٛاووس ییٚمہِ سٕنٛز، اوٚڑ ترٛاووس ییٚمہِ سٕنٛز۔ پتہٕ ووٚن طٲلبس، "اتھ کیٛاہ شوٗبہِ بیٚیہِ؟" اچھا۔ سُہ گوٚو، مےٚ چھُنہ یہِ وٕچھمُت۔ ٹھیٖک۔ سُہ گوٚو عقلی۔ ہاں۔ بیٛاکھ گوٚو عملی۔ یہِ چھُ بحیثیتِ کٔرِو تُہۍ پَس، یہِ چھُ وحی خفی۔ اَتھ چھِنہٕ لَگان تٲر۔ مےٚ گژھِ آسُن، ییٚمہِ ساتہٕ مےٚ غزل آسان لیکھُن، مےٚ گژھِ لیکھَن وولُے کَرُن جلدی لیکھنَس۔ صحیح۔ ییٚتٮ۪تھ کَرو أسۍ أکِس کَتھِ وضاحت کہِ علامہ اقبال علیہ رحمہ ٲسۍ عملی تہِ آ۔ تہٕ علمی تہِ۔ آ۔ تہٕ یُس تُہۍ وٕنکیٚنَس وۄنۍ شعر چھِو لیکھان، تہٕ تُہٕنٛز چھےٚ یِم کِتاب یِم اَسہِ سامعیٖنَن ہایہِ، تہٕ وۄنۍ یۄس چٲنۍ شعر و شٲعری چھےٚ، سۄ چھےٚ جمع؟ اہن حظ، آ۔ یۄس نٔو یی کڑنہٕ؟ اہن حظ، سورُے یُس لیکھان چھِنہ، یہِ ہٲوٕے نہ أسۍ کِتاب، یَتھ پٮ۪ٹھ چھُ الگ چھُ عشق مذہب چھُ نا طور کفر اسلام۔ تَتھ پٮ۪ٹھ چھُ واریاہ، اَتھ پٮ۪ٹھ چھُ اہم اہم بٲتھ تَتھ کِتابہِ پٮ۪ٹھ۔ اچھا۔ تہٕ اَتھ کیٛاہ وَنان؟ تی چھُ۔ اچھا، وٕنکیٚنَس چھُو تُہۍ یَتھ وٲنٛسہِ منٛز تہٕ وٕنکیٚنَس تہِ چھُو تُہۍ شعر شٲعری کران، یُس تۄہہِ گۄڈٕ ؤنِو یہِ محمد کھار صٲبُن کہِ وٕنکیٚنَس تہِ چھُوا تُہۍ توٚت گژھان تِہنٛدِس؟ ہے، اہن حظ، گژھٕ نہ حظ۔ زیادٕ۔ مےٚ سورُے سُہ چھُ۔ اچھا۔ اَسہِ اوس اوترٕ آتھوارِ دۄہ 24 ستمبر اوس تٔمۍ سُنٛد دۄہ۔ پتہٕ مےٚ أمِس کَرُن، تَتھ لوٚگ لگ بگ رۄپیَس 2 لَچھ۔ یہِ کَتہِ چھُو تُہۍ مَناوان؟ تَتہِ شاہ شاہ گُنٛڈ۔ اچھا۔ تہٕ پانہٕ چھا آسان ییٚتہِ کُنہِ دۄہ بنڈارا ونڈارا؟ یہِ حظ بُلایہِ لوٚگ، اگر میون مٲنی، میونُے مٲنی، برٛٮ۪سوارِ دۄہ یی ہیوٗ۔ برٛٮ۪سوارِ دۄہ چھِ، اَسہِ چھِ آسان فی برٛٮ۪سوار۔ اچھا۔ ییٚتہِ، یہِ وٕچھ کَتھ چھِ آسان۔ تَتھ منٛز چھُ آسان محفِلہِ سماع تہِ۔ محفِلہِ سماعٕچ بنڈار نَتہٕ بیٚیہِ کیٛاہ چھُ؟ آ۔ مےٚ چھِ محفِلہِ سماعٕے سورُے۔ اچھا، حضرت بٲے صٲب، تۄہہِ نِش یہِ زانُن، یُس عشقُک تہٕ دُنیا چھُ اَکوے، اَتھ منٛز چھُ مےٚ منزِل معرفت چھُ، عشق چھُ، یُس تُہۍ عشقہٕ کِس دُنیاہَس منٛز چھُو، یہِ کوٗتاہ میوٗٹھ باسیو تۄہہِ؟ باسیو مےٚ ٹیوٚٹھ تہِ تہٕ میوٗٹھ تہِ۔ ٹیوٚٹھ تہِ تہٕ میوٗٹھ تہِ۔ میوٗٹھ۔ حقیٖقت چھِ۔ ٹیوٚٹھ باسیوم تیوٗت، کانٛہہ زہرِ الماسا آسہِ نہٕ کینٛہہ۔ آ۔ ہاں؟ میوٗٹھ باسیوم تیوٗت، آبِ کوثر تہِ آسہِ نہٕ یوٗت میوٗٹھ کینٛہہ۔ آ، حقیٖقت چھِ یِہے، حقیٖقت چھِ یِہے۔ یُس تُہۍ، مطلب، تُہۍ چھِو، الحمدللہ، وٕنکیٚنَس چھِ تۄہہِ نِش تُہٕنٛدۍ مُریٖد تہِ یِوان۔ اہن حظ۔ تہٕ تُہُنٛد کیٛاہ چھُ آسان تُہٕنٛدٮ۪ن مُریٖدَن، مطلب، پَنُن اَکھ پیغام کیٛاہ چھُو تُہۍ یَژھان تِمَن دیُن؟ بہٕ چھُس مُریٖدَن، یورٕ چھِ اَتھ سۭتۍ چھِ کَمٕے، بہٕ اوسُس نا ٲدۍ وَنان۔ اَتھ ووٚنمُت مےٚ أکِس جایہِ، دوٚپمَس، زٕے پَن سَر کَر زیٖرو بام، آمنا تور چھی نہٕ، تَتھ سۭتۍ چھِ کَم۔ ہاں؟ کَتھِ میٛانہِ پَژھ کَر تہٕ أتھۍ رَزِ لَم۔ کَتھِ میٛانہِ پَژھ کَر؟ أتھۍ رَزِ لَم۔ آمنا تور چھی نہٕ، تَتھ سۭتۍ چھِ کَم۔ حقیٖقت چھِ یِہے، ییٚلہِ أسۍ وٕچھو، کَتھٕے چھےٚ مٔنزِل، کَتھٕے چھےٚ سورُے۔ تہٕ بہرحال، تۄہہِ نِش تھاوو أسۍ نیک توقعات۔ انشاءاللہ۔ یِم پروگرام وٕچھان چھِ، أسۍ تہِ، تُہۍ تہِ، تُہۍ کٔرِو سانہِ خٲطرٕ، تِہنٛدِ خٲطرٕ رٕتۍ دُعا اللہ تعالیٰ سٕنٛدِس حضوٗرَس منٛز، تہٕ بیٚیہِ یِمن مسٲیلن، مُصیٖبتن منٛز أسۍ ہٮ۪نہٕ چھِ آمٕتۍ، اَمہِ خٲطرٕ تہِ کٔرِو دُعا کہِ اللہ تعالیٰ کَرِ اَسہِ یِمو نِش آزاد۔ أسۍ یِمو نہٕ ہٮ۪نہٕ، أسۍ أنِکھ ہٮ۪نہٕ سٲنِس پنٛنیو عملو۔ اَتھ کیٛاہ وَنان؟ اَتھ فرموو سانیو نبی صلی اللہ علیہ وسلم، دوٚپُکھ، کُل یومِن بتر۔ ہاں؟ ؤری کھۄتہٕ ؤری بتر۔ کیٛاہ، کَمہِ سۭتۍ؟ سانیو عملو سۭتۍ۔ وۄنۍ گوٚو چھُ تٔتھۍ کُن اَسہِ وٕچھُن کہِ پروردگارَس چھُ وَنُن کہِ سانٮ۪ن عملن کُن مہٕ وٕچھ کینٛہہ، ژٕ وٕچھ پننِس رحمتس وۄنۍ گوٚو اکھ چیٖز، یۄس تہٕ پَس آسہِ آگرٕچ، بہٕ چھُس تِمن ییٚمہِ کہِ ذٔریعہٕ، کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ واتہِ تِمن نِش، بہٕ چھُس وَنان، مہربٲنی کٔرِو، سورُے ترٛٲوِتھ پیٖر کٔرِوُن۔ پیٖر کٔرِو، پَتہٕ کٔرِو تٔمۍ سٕنٛزِ کَتھِ لَل مَتراے، سورُے آسیو یی۔ اَتھ چھِ وَنان، توٚتام آسیو عام اِنسان، یوٚتام نہٕ پیٖر آسِوٕ۔ توٚتام چھُو گاشہِ روٚستُے۔ اگر 74 حج آسنو کٔرمٕتۍ، نہ، خٲلی یوٚتام نہٕ پیٖر کٔرِو۔ پیٖر کَرُن چھُ، یہِ چھِ سَنٮ۪رٕچ کَتھ۔ پیٖر چھُ، یوٚدوَے أسۍ گۄڈٕ تہِ دِمو نظر، گۄڈٕ چھُ اِنسانَس سورُے پانَس تانۍ، پَتہٕ ہیٚکہِ سُہ یِمَن وَتَن گٔژھِتھ۔ ییٚلہِ اِنسان گۄڈَے غلط اوس تہٕ پَتہٕ کیٛاہ کَرِ سُہ؟ وۄنۍ چھُ ییٚمہِ ساتَن اللہ تعالیٰ ہَس أسۍ منٛگو، اللہ تعالیٰ ہاوِ اَسہِ رٕژ وَتھ، پَتہٕ ہاوِ تِتھۍ رٕتۍ نفر، یِمَن نِش أسۍ باقٕے تہِ لَبو۔ یُس وۄنۍ گۄڈٕ درٛاو، أمِس چھُ کَرُن اَکھ چیٖز۔ وٕچھ حظ، یہِ چھُ عام کَتھ چھِ، اگر مولویَس کٲنٛسہِ آسہِ، سُہ وَنہِ لا الہ الا اللہ۔ سون آواز چھےٚ لا تہٕ الا اللہ۔ ہاں، لا الہ، لا الہ گوٚو کِہیٖنۍ چھُنہٕ۔ لا الہ گوٚو کِہیٖنۍ چھُنہٕ۔ الا اللہ، بس چھُ سُہ اکھ۔ ہاں؟ بہرحال، تُہنٛزن کتھو سۭتۍ کۭتیاہ گژھن سٲنۍ بوزن وٲلۍ کوتاہ اتفاق کرن، تہِ کرِ وقت پانے فٲصلہٕ۔ تہٕ یِم تۄہہِ عشقٕچ کتھٕ ؤنِو، یِم چھِ سنہِ کتھٕ۔ یۄس تُہنٛز شٲعری چھےٚ، یہِ چھےٚ تھدِ پایہِ شٲعری، اتھ منٛز چھُ تۄہہِ سنٮ۪ر ووٚنمُت۔ تہٕ بہٕ چھُس اکٕے گُزٲرِش کران لوٗکن، یِم سٲنۍ پروگرام آسن وٕچھان، کہِ یِم سانٮ۪ن شٲعرن، پرٛانٮ۪ن شٲعرن ہٕنٛزٕ، نَیَن شٲعرن ہٕنٛزٕ کِتابہٕ چھےٚ، تِم پرن کِتابہٕ، تہٕ یِمو کِتابو منٛز میلہِ تِمن واریاہ کینٛہہ۔ ضروٗری۔ تِکیٛازِ أکِس أکِس شعرس چھُ آسان زبردست معنی۔ ضروٗری۔ ہاں، کانٛہہ شعر چھُ سُہ تہِ آسان یُس نہٕ أسۍ عام فہم ہٮ۪کو سمجھِتھ کینٛہہ، مگر تَمہِ خٲطرٕ چھِ اَسہِ وۄستاد، یِمن نِش أسۍ تَتھ وکھنے کرو۔ تہٕ انشاءاللہ زندگی آسہِ، فقیٖر احمد مزوٗر صٲبس سۭتۍ کرو بیٚیہِ مُلاقات، تہٕ یِمو رنٛزنوو سٲنۍ دِل تہِ، تُہُنٛد دِل تہِ پننیو کتھو سۭتۍ۔ اللہ تعالیٰ بوٗزِن، یِمن تہِ ٲسِن ایٖمان نصیٖبس، آمین۔ اَسہِ تہِ ٲسِن ایٖمان نصیٖبس، تہٕ پروگرام وٕچھن والٮ۪ن تہِ ٲسِن ایٖمان نصیٖبس۔ تہٕ سٲنۍ چھِ اَکٲے گُزٲرِش پروگرام وٕچھن والٮ۪ن کہِ تِم کرن حقیٖقت نیوٗز یہِ حظ یہِ سبسکرایب، بیٚیہِ شمس کلچرل اکیڈمی تہِ کرن سبسکرایب، تاکہِ تِم روزن پرٛٮ۪تھ دۄہ، یعنی دۄہ پتہٕ دۄہ نٔے نٔے پروگرام وٕچھان۔ تہٕ أتھۍ سۭتۍ ہٮ۪مو فقیٖر احمد مزوٗر صٲبس اجازت۔ انشاءاللہ بیٚیہِ سمکھو۔ السلام علیکم۔ وعلیکم السلام۔